ہے مسلمانو، ییٚلہِ ہسا شام واتِوٕ، صبحس پرٛٲرۍزیو نہٕ کینٛہہ۔ یہِ نہٕ صبحٕکِس انتظارس اندر روٗزِو۔ نہ، نہ، نہ۔ پتہٕ فرمووُکھ، "وَإِذَا أَصْبَحْتَ فَلَا تَنْتَظِرِ الْمَسَاءَ۔" فرمووُکھ، ییٚلہِ ہسا صبح وۄنۍ واتِوٕ، تُہۍ وٕچھِو صبح، صبحُک آفتاب وٕچھِو، مگر مسلمانو، تُہۍ پرٛٲرۍزیو نہٕ شامس کینٛہہ۔ یُس انسان اتھ دھوکس اندر چھُ روزان، ہے ولہٕ پگاہ کر پنٕنۍ کٲم، ہے ولہٕ پگاہ سُدھار پنُن پان، پگاہ یی رۄبہٕ سٕنٛدِ دربار، ہے پگہٕے پٮ۪ٹھ کر نماز ادا، جمعہ پٮ۪ٹھ پرٕ بہٕ وۄنۍ سٲری وقت، وۄنۍ دِمہٕ زکوٰۃ، وۄنۍ کر لوٗکن سۭتۍ، مسلمانن سۭتۍ خٲر خٲہی۔ مسلمانو، یُس پرٛاران چھُ وۄنۍ پگاہ شامس، کٲلۍ کٮ۪تھ، أمۍ سٕنٛزِ زندگی منٛز چھُنہٕ یہِ صبح یِوان پتہٕ کینٛہہ۔ أمۍ سٕنٛزِ زندگی منٛز چھُنہٕ یہِ شام یِوان پٮ۪ٹھ کینٛہہ، تِکیٛازِ أسۍ چھِ زانان واریاہ تِم انسان یِہنٛزِ زندگی اندر شام آو، شامس شۄنٛگۍ تِم، لیکن صبح ہیوٚکُکھ نہٕ کٔرِتھ کینٛہہ۔ صبح اوس انا للہ و انا الیہ راجعون۔ صبحن اوس موتس سۭتۍ گوٚمُت ملاقات۔ کۭتیاہ انسان تِم یِمو زن صبح کوٚر اصل پٲٹھۍ، لیکن مسلمانو شام ووت تہٕ انا للہ و انا الیہ راجعون، شام ہیوٚکُکھ نہٕ وٕچھِتھ کینٛہہ، شامس اوسُکھ موتس سۭتۍ کوٚرمُت ملاقات۔ گوٚو مسلمانو، مسلمان نوجوانن خصوصی طور اور عمومی طور تمام مسلمانن نصیحت تہٕ وصیت کران عبداللہ بن عمر رضی اللہ عنہما، اے مسلمان نوجوانا، مسلمان بزرگا، مسلمان ماجہِ تہٕ کورِ، بوز، ہمیشہِ تھٲیزِ امہِ وقتُک خیال، زٕہٕے تہِ ٲسۍ زِ نہٕ پرٛاران صبح کر یی، زٕہٕے تہِ ٲسۍ زِ نہٕ پرٛاران شام کر یی، بلکہِ اعمالِ صالحاتن اندر ٲسۍ زِ پنُن پان پیش دِوان کٔرِتھ۔